مےٚ ہسا 17 ؤرین ہسا آو نہٕ میٲنِس مٲلِس سۭتۍ کانٛہہ اِنصاف کرنہٕ کِہیٖنۍ۔ 17 ؤرۍ پتہٕ ہسا گٔے أسۍ تحصیلدار صٲبَس، تٔمۍ ووٚن، ییٚتہِ چھُنہٕ زٔمیٖنٕے کانٛہہ میلان، نہ چھُ تُہُنٛد زٔمیٖن، نہ چھُ کٲنٛسہِ ہُنٛد زٔمیٖن۔ میون مول ہسا گوٚو، تٔمِس ہسا گوٚو ہارٹ اَٹیک، سُہ ہسا گوٚو تٔمِس ڈیتھ۔ سُہ ہسا کوٚر تَمہِ ساتہٕ ہارٹ اَٹیک، سُہ ووت تحصیلدار صٲبَن۔ تَمہِ پتہٕ ہسا کٔر کٲم، بہٕ ہسا گوٚوس پٲنٛژمہِ دۄہ، مےٚ اوس مٲلِس پٲنٛژِم، بہٕ ہسا گوٚوس تحصیلدار صٲبَس پانہٕ برونٛہہ کُن، مےٚ دوٚپُس، جِناب، سون حق کیٛازِ نہٕ میلان؟ أمۍ ہسا ووٚن مےٚ تورے، ییٚتہِ چھُنہٕ چون حق کِہیٖنۍ، نہ چھُ چون حق، ییٚتہِ چھُنہٕ نہ کانٛہہ زٔمیٖنٕے۔ مےٚ دوٚپمَس، ہے، ژٕ مہٕ کر مےٚ مجبوٗر کانٛہہ غلط قدم تُلنہٕ خٲطرٕ کِہیٖنۍ۔ تحصیلدار صٲبَن دوٚپ مےٚ، تورٕ نیر، گَن چھُے تُلُن، گژھ تُل گَن۔ بیٚیہِ گژھِ نہٕ مےٚ، گژھِ 50 نفر، اَکُے نہٕ ووٚتھُر، 50 نفر تُلِو سا گَن۔ بہٕ ہسا آس اورٕ، بہٕ اوسُس مٮ۪نٹٔلی ٹارچر، مےٚ ہسا آو نہٕ سَمجھی بہٕ کیٛاہ کَرٕ۔ بہٕ ہسا ووٚتھُس تہٕ درٛاوُس۔ تٔمِس گوٚو بہانہٕ اَمی زٔمیٖنُک۔ تٔمِس ییٚلہِ ووٚنُس، کر، اَن سا پونٛسہٕ، کر سا ہُہ، کر سا یہِ، صُبحَس دوٚپہَس، نہ، کِہیٖنۍ چھُنہٕ زٔمیٖن۔ تٔمِس گوٚو ہارٹ اَٹیک۔ وۄنۍ کَرے اَسہِ کٲم، اَسہِ کوٚر مٲلۍ اَتھ منٛز غلط قدم تُل اَسہِ اَکھ، مطلب، سُہ گوٚو مٮ۪نٹٔلی پرٛیشرایز گوٚو سُہ، سُہ درٛاو، سُہ اوٚن اَسہِ۔ تَتھ منٛز چھِ بَڑٕ شُکُر گُزار أسۍ SSP Ganderbal, doctor, SSP Ganderbal Khalil پوسوالٕنۍ، ییٚمۍ سُہ واپَس اوٚن۔ پَتہٕ دیٛاونووُن اَسہِ حق، اَسہِ چھُ وٕنہِ ییٚمہِ منٛز زٔمیٖن اور۔ أسۍ چھِ پُرزور الفاظن منٛز التماس کران حکوٗمتس، خاص کر گورنر انتظامیہس، کہِ تِم کَرن یَتھ منٛز پانہٕ مُداخلت، تِم وٕچھن یہِ میٹر کیٛاہ چھُ، یہِ کیٛازِ چھُنہٕ حل گژھان۔